بَچو، أسۍ چھِ پَران ٲٹھمہِ ہُنٛد سبق، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ مارتھنٛڈ، سرینگرٕ پٮ۪ٹھ اَلہٕ پَلہٕ 40 میٖل دوٗر، اننت ناگ اِسلام پٮ۪ٹھ پہلگام گژھن واجنہِ وَتہِ دُپاسے۔ دُپاسے گوٚو دۄیو سایڈٕ چھُ اکھ مشہوٗر سرے، یَتھ مٹن تہٕ عُرفِ عامَس منٛز بھون تہٕ مَژھِ بھون چھِ وَنان۔ دَپان، آز برٛونٛہہ 1200 ؤری ہسا اوس للتا دت کٔشیٖرِ ہُنٛد راز۔ أمۍ کرنوو مٹن وُڈرِ پٮ۪ٹھ اکھ سوٗریہ مندر تعمیٖر۔ اما پوٚز، مورخ حسن شاہ کھوہٲمۍ چھُ لیکھان زِ مٹن وُڈرِ پٮ۪ٹھ سوٗریہ مندر، یَتھ مارتنڈ مندر تہِ چھِ وَنان، اوس پانڈو راز رام دیون تعمیٖر کرنومُت۔ پرٛانہِ مندرٕ کِس کٕنَس پٮ۪ٹھ کوٚر للتا دتن نوِ سرٕ نوٚو مندر تعمیٖر۔ دَپان، وُڈرِ پٮ۪ٹھ ہسا چھُ اکھ خۄشوُن نظارٕ، کوہ، دانکھا ہُنٛد سبزار تہٕ لٔدٕر دٔریاو کہِ دوٚیمہِ بَٹھِ پٮ۪ٹھ کھسوُن مٲدان، یُس ہیوٚر ہیوٚرُے کوہن کُن لمان چھُ۔ وُنہِ چھُ مندرس أنٛدۍ أنٛدۍ لوٗبوٕنۍ باغ بناونہٕ آمُت۔ باغس چھُ سبزار تہٕ پوشو سۭتۍ مٲرۍ موٚنٛد، گوٚو خۄشوُن پٲراو کرنہٕ آمُت۔ پٲراو کرُن کیٛاہ گوٚو؟ سجاونہٕ آمُت۔ اَتہِ نہ چھُ شورٕ شر تہٕ نہ کرٛٮ۪کہٕ ناد۔ اِنسان چھُ اَتہِ سکوٗن تہٕ سروٗر محسوٗس کران۔ دَپان، مندر ہسا چھُ آز وٲران۔ مندرٕچ پُرنہِ ہُنٛد کھجر چھُ 140 پھُٹ تہٕ زیچھر چھُ 220 پھُٹ۔ خانقاہ معلیٰ۔ یہِ مشہوٗر خانقاہ چھُ سرینگرس منٛز زٲنہٕ کٔدل تہٕ فتح کٔدلس درمیان وٮ۪تھ گٔے جہلم کِس دٔچھنِس بٔٹھِس پٮ۪ٹھ۔ اَمِچ بُنیاد آیہِ حضرت امیر کبیر، اَمیُک کٕن کٔمۍ دیُت؟ حضرت امیر کبیر، میٖر سید علی ہمدانی سٕنٛدۍ فرزند حضرت میٖر ہمدانی سٕنٛدۍ دٔسۍ ترٛاونہٕ۔ سلطان سکندرن کرنوو 1394 عیسوی منٛز یہِ اُکہٕ پور، اَکُے پور عمارت تعمیٖر۔ سلطان حسن شاہ سٕنٛدِ زمانہٕ 1460 عیسوی منٛز گوٚو یہِ خانقاہ نار لگنہٕ سۭتۍ شہیٖد۔ بادشاہن ہیٚژ اَتھ أنٛدۍ أنٛدۍ پُرن بیٚیہِ مٔلۍ، بیٚیہِ زٔمیٖن ہیوٚتُکھ اَتھ۔ تہٕ پُرن گٔے سُہ زٔمیٖن، یَتھ پٮ۪ٹھ أسۍ مکان چھِ بناوان، تہٕ دِتُکھ اَتھ وُسعت۔ دَپان، 1493 عیسوی منٛز کوٚر سلطان محمد شاہ سٕنٛدِ خانٛدارنہِ، ییٚمِس صالحہ موج ناو اوس، تٔمۍ کُن پَنُن زیور تہٕ کوٚرُن خانقاہ معلیٰ نَوِ سَرٕ تعمیٖر۔ دَپان، پَتہٕ گوٚو یہِ 1731 منٛز بیٚیہِ نار لگنہٕ سۭتۍ شہیٖد، تہٕ پَتہٕ ہسا آیہِ اَمہِ دۄہ ہسا بچے اَمِکۍ یِم تبرُکات اَتہِ آے بچاونہٕ۔ پَتہٕ ہسا کوٚرُکھ یہِ بیٚیہِ نَوِ سَرٕ تعمیٖر۔ دَپان، خانقاہ معلیٰ ہٕچ اَصٕل عمارت چھِ مُربع۔ اَمیُک کُن چھُ بَڑٮ۪ن شاہ تیٖرَن پٮ۪ٹھ، یِمَن منٛز بَڈشٲہی سیرِ گٔرِتھ بَرنہٕ چھِ آمژٕ۔ اَمِکۍ دارِ دروازٕ چھِ ہَچہِ کامہِ ہٕنٛدۍ بہتریٖن نموٗنہٕ۔ اَندَر اَژوُن لَتہٕ ؤٹۍ چھِ دِوٕرۍ کَنٮ۪ن ہٕنٛز۔ دِلَن پٮ۪ٹھ چھِ بٔڑۍ ؤتھرَل پوش وۄتلاونہٕ آمٕتۍ، پوش آمٕتۍ بَناونہٕ۔ دَپان، خانقاہ معلیٰ ہٕچ مسجد چھِ سۄنہٕ میٖلہِ سۭتۍ اورادِ فاتحہ تہٕ قرآن شریٖفٕکۍ آیات لیکھِتھ۔ اَمیُک محراب چھُ خطٲطی ہُنٛد اکھ شاندار نموٗنہٕ۔ خانقاہَس منٛز چھِ کینٛژن مخصوٗص دۄہَن پٮ۪ٹھ تبرُکاتن ہٕنٛز زِیارت کرنہٕ خٲطرٕ لوٗکَن ہٕنٛز رٔج آسان لٔجمٕژ۔ رٔج کیٛاہ گوٚو؟ رش چھُ آسان واریاہ لوٗکَن ہُنٛد۔ جامع مسجد سرینگر، بٔڑ مٔشیٖد یَتھ وَنان چھِ۔ سرینگرٕچ جامع مسجد، بٔڑ مٔشیٖد بنٲو سلطان سکندرن 1402 عیسوی منٛز۔ وُنہِ اوس نہٕ اَتھ 100 ؤری تہِ گوٚمُت، ییٚلہِ یہِ 1479 عیسوی منٛز نار لگنہٕ سۭتۍ شہیٖد گٔیہِ یہِ بٔڑ مٔشیٖد۔ سلطان محمد شاہ سٕنٛدۍ فوجی کمانڈرن، ییٚمِس ابراہیم ماگری ناو اوس، کٔر یہِ مسجد نَوِ سَرٕ تعمیٖر۔ مۄغل بادشاہ جہانگیٖر سٕنٛدِ وقتہٕ گٔیہِ یہِ مسجد بیٚیہِ اَکہِ لٹہِ نار لگنہٕ سۭتۍ شہیٖد۔ پتہٕ آیہِ 17 ؤرین منٛز دُبارٕ تعمیٖر کرنہٕ، بناونہٕ۔ أمۍ مسجد وٕچھ توٲریٖخٕکۍ واریاہ سٔنۍ وَگٕنۍ۔ ترٛیٚیِمہِ پھِرِ گٔے اورنگزیب سٕنٛدِ زمانہٕ بیٚیہِ یہِ نار لگنہٕ سۭتۍ شہیٖد تہٕ نَوِ سَرٕ تعمیٖر کرنس لٔگِس 3 ؤری۔ ڈوگرٕ مہاراجن ہٕنٛدِ زمانہٕ پٮ۪ٹھ آز تام آیس کۭتہِ پھِرِ مرمت کرنہٕ، دیوار بندی تہِ آیس کرنہٕ تہٕ بُرزٕ پش بدلٲوِتھ آس پشس ٹیٖن دِنہٕ۔ جامع مسجد چھِ مقٲمی مُسلمانن ہٕنٛدِ فنِ تعمیٖرٕچ بہتریٖن مِثال۔ مسجد چھِ شُمال جنوٗب اَنٛد 384 فُٹ زیچھرٕ تہٕ مشرق مغرب اَنٛد 381 فُٹ کھجر، یَتھ منٛز باغ 245 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھوٚل صحن تہِ آنٛگُن تہِ شٲمِل چھُ۔ اَمہِ حِساب چھِ یہِ کٔشیٖرِ ہٕنٛز گۄڈٕنِچ کلاے چالہِ مسجد۔ اَتھ مسجد منٛز چھِ اَکہِ وقتہٕ 33,333 نفر نٮ۪ماز ہٮ۪کان پٔرِتھ۔ فرشَس چھِس محرٲبی سیرِ وۄتھرٲوِتھ۔ مسجد ہُنٛد پَش چھُ 368 تھمبَن پٮ۪ٹھ رَٹنہٕ آمُت۔ تھمبہٕ چھِ 25 پٮ۪ٹھٕ 50 فُٹ تام تھٔدۍ تہٕ پرٛٮ۪تھ کُنہِ تھمبَس چھُ لپیٹہٕ 7 فُٹ۔ پرٛٮ۪تھ اَکہِ دیودٲرۍ تھمبہٕ چھُ کنہِ ژٔکِس پٮ۪ٹھ رٹنہٕ آمُت۔ جامع مسجد چھِ شخصی راج نِش آزٲدی پرٛاونٕچ تحریٖکہِ ہُنٛد اکھ اہم مرکز روٗزمٕژ۔ بچو، پگاہ کرو أسۍ اَمِکۍ سوال جواب۔